ہے، ژٕ کیٛاہ کران؟ ہے، 10 سیکنڈ لٔگِتھ۔ ژےٚ کیٛاہ گٔے؟ 38۔ کیٛازِ؟ 500، 300، 200۔ ترٛیٚیو منٛز چھُے ژےٚ اکھ زینُن۔ السلام علیکم، کشمیری فُڈ چیلنج چینل۔ آز وٲتۍ أسۍ SK stadium, یعنی کُٹھپوٗر یا ژۄکپوٗر وَنو۔ یور وٲتۍ أسۍ، ییٚمۍ برٛدرَن کوٚر فون۔ تۄہہِ کیٛاہ چھُو ناو؟ گوہر نبی۔ گوہر صٲبَن کوٚر فون کہِ یور یِیِو، أسۍ تہِ کَرہو چیلنج۔ مگر اوس اَسہِ کَرُن ژۄکپوٗرِس منٛز۔ وۄنۍ گوٚو، یِمَن اوس ییٚتہِ میچ چَلان تہٕ یِمو دوٚپ بہتر چھُ ییٚتھی کَرُن۔ کیٛازِ؟ پَتہٕ گژھِ نا دیر۔ شامَس وۄتھِ ہا نہٕ ویٖڈیو اَصٕل پٲٹھۍ کینٛہہ، یِم گٔژھۍ نا یِنۍ تہِ فیس بُکَس اگر یِم کھالوکھ، یِمَن گوٚژھ نا یُن تہِ اَصٕل پٲٹھۍ بُتھ کیٛاہ چھِ وَنان یہِ۔ چلو وۄنۍ، ییٚتہِ نَس چھِ یِم شےٚ، یِمو دوٚپ شٮ۪نوٕنی کیٛاہ چھِ وَنان، ییٖتیٛاہ پبلِک اوس ییٚتہِ، یِمو شیٚیو ووٚن، یِمَن منٛز چھِ گٹٕس کہِ أسۍ کَرو یہِ کَمپٕلیٖٹ، کیٛازِ آز چھِ شورما، 200 رُپیٖز چھِ اَتھ پرٛایز۔ وۄنۍ اَسہِ کۭتِس کیٛاہ پیوٚو، یہِ چھُ میٖڈیَم، اَسہِ کۭتِس کیٛاہ پیوٚو، تۄہہِ چھُو نہٕ اَتھ سۭتۍ، تۄہہِ چھُو کھٮ۪نَس سۭتۍ غرض۔ البتہ اگر تۄہہِ زیٖنِو 1.5 مِنٹَس منٛز، تۄہہِ دِمو أسۍ 200۔ اگر تۄہہِ 1 مِنٹَس تہٕ 30 سیکنڈَن کوٚروٕ، 1 مِنٹَس تہٕ 20 سیکنڈَن کوٚروٕ، تیٚلہِ دِمو تۄہہِ أسۍ 300۔ اگر وۄنۍ 1:10، تیٚلہِ دِمو تۄہہِ أسۍ 500۔ چھا ٹھیٖک؟ چیٖرس اکھ گژھِ گژھٕنۍ۔ یَتھ منٛز چھُو تۄہہِ ٹٔرٕم کینٛہہ۔ سُہ چھُ یہِ کہِ یہِ چھُ آسان پننہِ مرضی پٮ۪ٹھ کَرُن۔ دوٚیِم چیٖز چھُ کہِ یَتھ چھُنہٕ ترٛیش وٕنکیٚس کِہیٖنۍ۔ چھا؟ ترٛیٚیِم چیٖز چھُ یہِ کہِ ییٚتٮ۪ن بیٖٹھۍ اَسہِ شےٚ، مگر سِلیکٹ چھِ اَسہِ کَرٕنۍ ترٛے، کیٛازِ اَسہِ چھِنہ ترٛٮ۪نٕے خٲطرٕ۔ وۄنۍ اگر أسۍ زیادٕ پانٛژَن خٲطرٕ، شٮ۪ن خٲطرٕ، أسۍ ہٮ۪کو 10ن خٲطرٕ تہِ أنِتھ، مگر سُہ گژھِ ہا زیوٗٹھ اَکھ قٕصہ تہٕ یَپٲرۍ خرچہٕ تہِ اوس نا واریاہ۔ چلو وۄنۍ، ییٚتٮ۪س بیٖٹھۍ اَسہِ شےٚ، گۄڈٕنیُک برٛدر، دوٚیِم تہٕ ترٛیٚیِم۔ تۄہہِ کیٛاہ چھُو ناو؟ گوہر نبی۔ تۄہہِ؟ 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 پانٛژھ، شےٚ، شےٚ بیٖٹھۍ۔ ووٹ واریاہ ییٚتہِ۔ البتہ أسۍ پرٛژھو تۄہہِ کینٛہہ سوال۔ ییٚمِس تہِ پرٛژھو، تۄہہِ تہِ پرٛژھو، زٕ زٕ راوُنٛڈ گژھن۔ اگر تُہۍ تَتھ منٛز درٛایِو، شیٚیو منٛز اگر تُہۍ درٛایِو، یِمو تِم ترٛےٚ، پبلِک وَنہِ ییٚتٮ۪س، ہے، یہِ ہسا، ہاں؟ یِتھ کٔنۍ مِثال زَن، ہُہ کیٛاہ ہُہ تھوٚو اَسہِ اوترٕ، فیضان؟ ژٕ تُل ہُمِس کُن، تُل ژٕ یِتھ کٔنۍ کیٛاہ ہُمۍ، أمۍ کیٛاہ مُفتَس منٛز دَچھا اوترٕ؟ دَچھ زیوٗٹھ نہ کینٛہہ۔ گۄڈٕنیُک برٛدر بیوٗٹھ اَسہِ یَپٲرۍ، ژٕ وۄتھ تھوٚد۔ یَپٲرۍ چھُ بوے گۄڈٕنیُک۔ ژےٚ چھِ کَرٕنۍ کٲم، ژےٚ وَنو أسۍ سوال اَکھ۔ سوال کیٛاہ آسہِ؟ 30 سیکنڈن۔ ژےٚ تھوٚو اَسہِ ٹایم 30 سیکنڈ۔ 30 سیکنڈن چھُے ژےٚ اَسُن۔ ٹھیٖک۔ آ، 30 سیکنڈن چھُے ژےٚ اَسُن، مگر کمپلیٖٹ چھُ اَسُن۔ کنٹِنیوٗ چھُ اَسُن۔ اگر ژےٚ کنٹِنیوٗ اوسُکھ، ژٕ گوٚوکھ سِلیکٹ۔ وَن سا۔ فیضان صٲب، ییٚتٮ۪ن چھُ اَسہِ گۄڈٕنیُک، کیٛاہ ووٚنُتھ ژےٚ ناو؟ گوہر۔ گوہر صٲب، اَسُن چھُ کنٹِنیوٗ 30 سیکنڈن۔ اگر ژےٚ کنٹِنیوٗ اوسُتھ نا، ژٕ بیٚہکھ ییٚتی۔ ٹھیٖک۔ ییٚتی بیٚہکھ ژٕ، پَکھ سا۔ سٹارٹ، پَکھ سا، اَس سا۔ کنٹِنیوٗ چھُ اَسُن۔ 20 سیکنڈ، 20 سیکنڈ۔ شاباش، شاباش، شاباش۔ چیٖرس سا، چیٖرس سا۔ ییٚتنَس گوٚو اَسہِ پارٹِسِپیٚنٹ اَکھ گوٚو اَسہِ ییٚتنَس، پارٹِسِپیٚنٹ اَکھ گوٚو اَسہِ ییٚتنَس، ژٕ گوٚکھ سِلیکٹ۔ بیٚہہ سا ژٕ، بیٚہہ سا۔ گۄڈٕنیُک، دوٚیِم تہٕ ترٛیٚیِم۔ پننہِ مرضی پٮ۪ٹھ چھُ کَرُن، پَگاہ گژھِ نہٕ تُہۍ وَنُن، ہے یارٕ، ژےٚ کیٛازِ کھولُتھ ویٖڈیو یوٗٹیوٗبَس؟ أسۍ ہٮ۪کو یوٗٹیوٗبَس پٮ۪ٹھ کُنہِ تہِ کھٲلِتھ یہِ ویٖڈیو۔ ژےٚ چھِ مےٚ کَتھ سَمجھ؟ آ۔ تُہۍ کٔرِو یَتھ منٛز ٹرٛاے، کوٗتاہ ٹایم دِیِو تُہۍ؟ تہٕ تُہۍ کوٗتاہ دِیِو؟ 60 مِنَٹ۔ تُہۍ کوٗتاہ دِیِو؟ آ، ٹایم رَٹو أتی۔ پَکھ سا، گۄڈٕ کَرَکھ ژٕ، گۄڈٕ بوز مےٚ، نہ، گۄڈٕ بوز، دٔچھِنۍ چھِنہٕ یَپٲری۔ گۄڈٕ کَرَکھ ژٕ، پَتہٕ کَرَکھ ژٕ، پَتہٕ کَرَکھ ژٕ۔ ژےٚ خٲطرٕ۔ بسم اللہ، پَکھ سا۔ چون ٹایم آو سٹارٹ کرنہٕ ییٚتنَس۔ چِکن شورما چھِ یِم۔ 190 رۄپیہِ چھِ اَتھ مارکیٹَس منٛز پرٛایز۔ 190 چھِ اَتھ مارکیٹَس منٛز پرٛایز۔ وٕچھُن چھُ ژٕ کوٗتاہ، کیٛازِ 500، 300، 200، ترٛیٚیو منٛز چھُے ژےٚ اَکھ زینُن۔ ٹایم چھُ واریاہ، 23 سیکنڈ گٔے ٹوٹل۔ شاباش، شاباش۔ شاباش، شاباش۔ ٹایم چھُ وُنہِ، ٹایم چھُ۔ یہِ چھِ کھٮ۪وان مگر آرام سان۔ یہِ چھِ کھٮ۪وان آرام سان کھٮ۪وان۔ نہ، نہ، ترٛیش مہ زیادٕ کِہیٖنۍ۔ أمِس کیٛاہ دٔلیٖل گٔے؟ یہِ آرام سان کھٮ۪وان۔ مۄکلاوَکھ نا یہِ کھٮ۪تھ، پَتہٕ چھُنہٕ یہِ کھیوٚن یہِ کینٛہہ، یہِ تھٲیزِ پَتہٕ أتھی۔ ٹایم اَپور، ٹایم اَپور۔ ہے، وۄنۍ حظ چھِ أمِس ٹایم، یہِ مےٚ باسان أمِس ہارٹ بیٖٹِنٛگ گٔے نا أمِس۔ تھاو، تھاو۔ دِیِو أمِس، دِیِو أمِس، أکیٛاہ أمِس، أمِس۔ سُہ پٔتۍ کِنۍ، دِیِو أمِسٕے۔ نہ، أمِس، أمِس، نہ، أمِس، أمِس۔ تھاو۔ ژےٚ کیٛازِ کھوٗلُتھ یہِ بیٚیہِ؟ کر بنٛد واپس۔ یہِ چھُنہ، یہِ چھُ آسان بوز، یہِ چھُ گیم آسان۔ ٹایمَس منٛز، پنٛنِس ٹایمَس منٛز ژھٕن پَتہٕ فان کٔرِتھ، ژٕ کیٛاہ کَرَکھ؟ بسم اللہ، پَکھ سا۔ ہے، وَلہٕ، ہے، کھیٚیہِ تہٕ۔ چھٔکراونہٕ روٚستُے مگر۔ آ۔ 500 اگر نہٕ توتہِ زینان، توتہِ 200 رۄپیہِ چھِنہ زینٕنۍ۔ شاباش، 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 شاباش۔ شاباش، شاباش، شاباش۔ ہے، کھیٚیہِ تہٕ تُل، اَسہِ کیٛاہ چھُ؟ ٹایم ہا چھُ وُنہِ پَکان۔ یہِ حظ چھِ بڈگامیُک۔ یِم گٔے بڈگامِکۍ وُلٹہٕ۔ ہے، وُنہِ چھُ ٹایم پَکان۔ شاباش، شاباش۔ پَکھ، پَکھ، مۄکلٲے نہٕ، مۄکلٲے نہٕ۔ شاباش، شاباش۔ تھپھ دِژ، تھپھ دِژ۔ ہے، تُلو یہِ وۄنۍ زینہِ۔ وۄنۍ چھِ نٮ۪کلاوُن۔ پَتھ، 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 پَتھ۔ Stop, stop, stop. بس، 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 بس۔ بس۔ وۄنۍ چھِ ییٚتَس، ہے، أمِس گوٚو ایٚکسٹرا الگ۔ ییٚتَس چھُ وۄنۍ اینڈُک۔ ژٕ چھُکھ اینڈُک۔ ژےٚ چھُے کَرٕنۍ۔ ژٕ زینَکھ مگر۔ کَرو سٹارٹ۔ اینڈُک، ہاں؟ بسم اللہ۔ بسم اللہ، پَکھ سا۔ یہِ کیٛاہ کران؟ ہے، ژٕ کیٛاہ کران، ہے؟ ہے، 10 سیکنڈ لٔگِتھ۔ ژےٚ کیٛاہ گٔے؟ تھر تھر چھَس نا؟ تھر تھر چھَس، تھر تھر چھَس۔ شوٗرِنۍ، شوٗرِنۍ دِژنَس دٲرِتھ۔ ہارٹَس دِژنَس تھپھ دٲرِتھ۔ دِژنَس گردَنہِ تھپھ دٲرِتھ۔ تٔمۍ کَرے سۄ مےٚ زینے، مگر تٔمِس گوٚو نا۔ ہارٹَس دِژنَس تھپھ دٲرِتھ۔ 38۔ بوٗزتھا فیضان؟ یہِ حظ چھِ دِکہٕ دِوان۔ ہے، پَکھ، پَکھ، وُنہِ حظ چھُ ٹایم۔ کر، کر، کر ٹراے، کر ٹراے۔ کوٗتاہ چھُس؟ ہے، نا، وُنہِ حظ چھُس ٹایم، چھُس وُنہِ 53 سیکنڈ گٔے۔ شاباش۔ ہے، وُنہِ حظ چھِ ٹایمِنگ۔ اوٚڑ مِنٹ چھُ وُنہِ، اوٚڑ مِنٹ۔ اوٚڑ مِنٹ، اوٚڑ مِنٹ گوٚو واریاہ۔ فان گژھِ دُنیاہَس أڑِس مِنٹَس۔ شاباش۔ آ، یہِ چھُ سَخ کھیوٚن۔ بیٚیہِ اوس أمِس ساروی کھۄتہٕ لۄکُٹ، أمِس اوس لۄکُٹ ساروی کھۄتہٕ۔ یا دِزِ ییٚمِس پَتہٕ۔ او، وَلہ۔ نہ حظ، وُنہِ اوسُے تہٕ۔ دِ أمِس، دِ أمِس یَپٲرۍ۔ تُل، یہِ کھیٚیہِ، کھیٚیہِ تُل۔ تُل سا۔ فیضان صٲب، ییٚتنَس آیے أسۍ ژۄکپوریُک، بڈگامیُک تہٕ کُٹھپوریُک اوس۔ البتہ کوٚر نہٕ یہِ چیلنج کٲنٛسے، کیٛازِ یہِ اوس مُشکِل، مگر یُس بڈگامیُک اوس، أمۍ ہیٚژے کمپلیٖٹ کَرُن، مگر کوٚرُن نہٕ کِہیٖنۍ۔ یُس کانٛہہ آسہِ یہِ دِیہِ نا کٔرِتھ، سُہ وٕچھِ نا وۄنۍ ویٖڈیو وٕچھِ کانٛہہ، دَپہِ اگر مثال کانٛہہ وَنہِ بہٕ دِمہٕ یہِ کٔرِتھ، تٔمِس گژھو أسۍ توٗرۍ۔ سُہ وَنہِ کَتھ جایہِ، یِہوٚے تھاوو أسۍ بیٚیہِ اَگین چیلنج۔ یَتھ ما آو وِنر کٕہٕنۍ۔ اوکے، thanks to all, شُکریہ، مہربٲنی۔ کر سا بنٛد فیضان۔